نبی اکرم صلی اللہ علیہ وسلم نسب اگر أسۍ پوٗنٛژمِس پُشتس تام وٕچھان چھِ، محمد بن عبداللہ بن عبد المطلب بن ہاشم بن عبد مناف۔ یُس یہِ عبد مناف چھُ، أمِس اوس اکھ نیٚچوٗ، أمِس ٲسۍ وَنان ہاشم۔ بیٛاکھ نیٚچوٗ اوس أمِس، تٔمِس ٲسۍ وَنان عبد شمس۔ کیٛاہ ٲسۍ وَنان؟ تو عبد شمس سٕنٛدِ نسبہٕ منٛز چھُ یِوان حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، اور ہاشم سٕنٛدِ نسبہٕ منٛز چھُ یِوان نبی اکرم صلی اللہ علیہ وسلم۔ تِم، یۄس مےٚ ترتیٖب کٔر بیان، حضرت ابوبکر، حضرت عمر فاروق، حضرت عثمان غنی، حضرت علی رضی اللہ عنہم اجمعین۔ عموماً چھِ احادیث مبارکن منٛز تہِ یِہوٚے ترتیٖب۔ عموماً چھِ احادیث مبارکن منٛز تہِ۔ تو اگر أسۍ اَمہِ حسابہٕ تہِ وٕچھو، تو یہِ تہِ چھِ بوٚڑ بار اکھ اشارٕ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ طرفہٕ کہِ یَتھ اُمتس منٛز چھُ ساروی کھۄتہٕ افضل تریٖن شخصیت، سُہ گٔے سیدنا ابوبکر صدیق رضی اللہ تعالیٰ۔ اور دوٚیِم شخصیت سیدنا عمر فاروق رضی اللہ، ترٛیٚیِم شخصیت سیدنا عثمان غنی رضی اللہ، اور ژوٗرِم شخصیت حضرت علی کرم اللہ۔ یہِ تہِ چھِ اکھ بٔڑ بار دٔلیٖل۔ عموٗمی طور پر ییٚمہِ ساتہٕ أسۍ احادیث مبارکہ پرو، نبی السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین کرام، بزرگ دوستو، اللہ رب العزتس کُن لاکھ لاکھ شکر، کرم تہٕ احسان، ییٚمۍ رب ذوالجلالن بیٚیہِ اکہِ پھِرِ پننِس پاک تہٕ متبرک گرس اندر اسہِ تمامن جمع گژھنُک توفیق دیُت۔ اور بیٚیہِ ٲسِن لاتعداد درود و سلام نٲزِل بر ذات محمد عربی صلی اللہ علیہ وسلم۔ بہرحال بزرگو دوستو، سنت ابراہیمی یُس یہِ فریضہٕ اوس، یِمن وسعت ٲس، تَمہِ حسابہٕ کوٚر مُسلمانو یہِ ادا۔ تو اَتھ پٮ۪ٹھ یوٗتاہ رب العالمیٖنَس کُن شُکُر کَرو، تیوٗت چھُ کَم۔ ییٚلہِ تہِ کانٛہہ فرض أسۍ ادا کَرو، یا رب العالمیٖن ییٚلہِ تہِ کانٛہہ فرض ادا کرنٕچ توفیٖق دی، یا ادا آسہِ وُنہِ کرنَے، اللہ رب العزتن ترٛوو دِلس اندر احساس کہِ یہِ فرض چھُ ادا کرُن، تہٕ یہِ چھِ اللہ تعالیٰ سٕنٛز بٔڑ بار اکھ نعمت، یتھ أسۍ بالفاظ دیگر توفیٖق چھِ ونان۔ کیٛاہ چھِ ونان؟ اللہ تعالیٰ سُنٛد کُنہِ تہِ عبادتس پٮ۪ٹھ اَسہِ توفیٖق دیُن، یہِ چھُ واریاہ بٔڑ بار اکھ نعمت رب العالمیٖن سٕنٛز۔ اللہ رب العزتن أنۍ أسۍ وٕنکیٚس مسجد پاکس منٛز بغرض نماز جمعہ۔ تو یہِ تہِ چھِ اکھ توفیٖق۔ کیٛاہ چھِ؟ اگر رب العالمیٖن توفیٖق دِیہِ ہے نہٕ کِہیٖنۍ، أسۍ آسہو وٕنکیٚس خبر کَپٲرۍ نژان یا پننٮ۪ن دُنیٲوی مشغلن منٛز آسہو مشغوٗل۔ لیکن اللہ تعالیٰ سُنٛد اَسہِ توفیٖق دیُن، دُنیہکیو دنٛدو منٛز، مشغوٗلیاتو منٛز کٔڑِتھ پننِس پاک گرس اندر واتناوُن، دیٖنٕچ کتھ بوزنہٕ خٲطرٕ اور یہِ فرض ادا کرنہٕ خٲطرٕ۔ یہِ چھِ توفیٖق، اَتھ چھِ وَنان۔ تو ہر وِزِ گژھِ اکھ بندے مومِن رب العالمیٖنَس توفیٖق منٛگُن۔ کیٛاہ گژھِ منٛگُن؟ توفیٖق۔ تِکیٛازِ پننہِ کرنہٕ سۭتۍ چھِنہٕ أسۍ، بلکہِ رب العالمیٖن سٕنٛدِ یژھنہٕ سۭتۍ چھُ، رب العالمیٖن سٕنٛدِ۔ تو ییٚلہِ أسۍ رب العالمیٖن سٕنٛدِس دربارس منٛز یہِ عرضی ترٛاوو کہِ رۄبا، مےٚ دِ نیک نیک رٕژن رٕژن کامٮ۪ن ہٕنٛز توفیٖق، تو اللہ رب العزت ان شاء اللہ العزیز کرِ اَسہِ رٕژن تہٕ نیک کامٮ۪ن ہٕنٛز توفیٖق عطا۔ تو یہِ چھِ بٔڑ بارٕ رب العالمیٖن سٕنٛز اکھ نعمت کہِ اللہ تعالیٰ ہن دیُت اَسہِ توفیٖق وٕنکیٚس یوٚتنَس یُن۔ تہٕ لہذا رب العالمیٖنَس گژھِ ہمیشہِ توفیٖق منٛگٕنۍ۔ کیٛاہ گژھِ منٛگُن؟ ہمیشہِ، ہمیشہِ چھِ أسۍ اَمِکۍ محتاج، رب العالمیٖن سٕنٛدِ یژھنٕکۍ محتاج، رب العالمیٖن سٕنٛدِ توفیٖقٕکۍ محتاج۔ تہٕ بہرحال، اکھ فریضہٕ کوٚر اَسہِ وٕنکیٚس قربٲنی ہُنٛد ادا، اور وٕنکیٚس چھِ أسۍ وۄنۍ ایام گُزاران ییٚتھۍ رٮ۪تس یَتھ ناو چھُ ماہ ذی الحجہ۔ اور ییٚتھۍ رٮ۪تس ییٚمہِ ساتہٕ أسۍ تھوڑا بہت غور و فکر سان وٕچھان چھِ، پننہِ تاریٖخ پٮ۪ٹھ نظر چھِ ترٛاوان، تو اکھ بٔڑ بارٕ شخصیت، خلیفہ سوم، امیر المؤمنین سیدنا عثمان بن عفان رضی اللہ تعالیٰ عنہ، تِہنٛز شہادت چھِ ییٚتھۍ رٮ۪تس منٛز سپدیمٕژ، بلکہِ یِنہٕ والٮ۪ن أکِس دۄہن منٛز، 18 ذی الحجہ، چھِ شہادت سپدیمٕژ سیدنا عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ واریاہ کینٛہہ ٹایم برونٛہہ ییٚمہِ ساتہٕ أسۍ وٕچھان ٲسۍ، زیادٕ وقت تہِ نہٕ برونٛہہ، بلکہِ بالکل قریب زمانس منٛز، تو عموماً ٲس نہٕ اتھ متعلق کتھ تہِ یِوان کرنہٕ۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز شہادت چھِ، حضرت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛز شہادت چھِ۔ تو یِم چھِ سانہِ تاریخٕکۍ تِم زٕ باب، یِم أسۍ کُنہِ تہِ حالتس منٛز مٔشرٲوِتھ ہٮ۪کوکھ نہٕ، بلکہِ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ پنٕنۍ کیٛاہ غٲر تہِ چھِ تِمن متعلق لیکھنس خٲطرٕ کیٛاہ مجبوٗر۔ تو أسۍ اگر وٕنکیٚس کٲنٛسہِ مُسلمانس پرٛژھو، سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، تِہنٛز شہادت کر سپدے؟ تو محال چھُ اکثر و بیشتر مُسلمانن آسہِ نہٕ پتہ۔ حضرت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، تِمن متعلق اگر پرٛژھو، تو بالکل آسہِ نہٕ پتہ، کم کینٛہہ قلیل آسہِ پتہ۔ وجوہات کیٛاہ چھِ؟ وجوہات چھِ کینٛہہ تِتھۍ چیٖز، چاہے أسۍ پروپوگنڈا ونو یا غٲرن ہٕنٛز کوٗشِش ونو، تِم کینٛہہ چیٖز آیہِ برونٛہہ کُن اننہٕ، یِمو سۭتۍ یِم چیٖز دبے، یِمن چیٖزن ہٕنٛز اَسہِ زاننٕچ واریاہ زیادٕ ضروٗرت ٲس۔ تو بہرحال بزرگو دوستو، العاقل تکفیہ الاشارہ، 18 ذی الحجہ چھِ شہادت سپدان سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، یِمن اوس ناو عثمان، لقب اوس یِمن ذی النورین اور غنی۔ ابو عمر یہِ اوس یِمن، یا ابو عبداللہ یہِ اوس یِمن کنیت۔ اور نسب ییٚلہِ أسۍ وٕچھان چھِ، پوٗنٛژمِس پُشتَس منٛز چھُ یِمن نسب رلان تاجدار بطحا سید الانبیاء جناب محمد عربی صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم نسب اگر أسۍ پوٗنٛژمِس پُشتَس تام وٕچھان چھِ، محمد بن عبداللہ بن عبد المطلب بن ہاشم بن عبد مناف۔ یُس یہِ عبد مناف چھُ، أمِس اوس اکھ نیٚچوٗ، أمِس ٲسۍ وَنان ہاشم۔ بیٛاکھ نیٚچوٗ اوس أمِس، تٔمِس ٲسۍ وَنان عبد شمس۔ کیٛاہ ٲسۍ وَنان؟ تو عبد شمس سٕنٛدِ نسبہٕ منٛز چھُ یِوان حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، اور ہاشم سٕنٛدِ نسبہٕ منٛز چھُ یِوان نبی اکرم صلی اللہ علیہ وسلم۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد نسب نامہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، عثمان بن عفان بن عاص بن عبد شمس بن عبد مناف۔ اور پتہٕ چھُ بٕتھِ نبی اکرم صلی اللہ علیہ وسلم ہُنٛد یُس نسب چھُ، بن قصی بن کلاب بن مرہ بن کعب بن لؤی بن غالب بن فہر بن مالک بن منفہ بن کنانہ، یہِ چھُ پتہٕ واریاہ زیٖٹھ لاین برونٛہہ تام۔ اور بخاری شریفس منٛز چھُ امام بخاری 21 پُشتہٕ جمع کران۔ کٔژ پُشتہٕ؟ اگر أسۍ قصی یُس یہِ شیٚیِم نسبس منٛز چھُ یِوان، امہِ پتہٕ 21 تام وٕچھو، بن قصی بن کلاب بن مرہ بن غالب بن فہر بن مالک بن منفہ بن کنانہ بن خزیمہ بن مدرکہ بن الیاس بن مضر بن مضار بن معد بن عدنان بن عد، اور اتنس چھُ اینڈ گژھان۔ اوٚتنس تام چھِ یِم 21 پُشتہٕ یِوان۔ کۭتیاہ پُشتہٕ چھِ یِوان؟ عموماً چھِ أسۍ بوزان کہِ نبی اکرم صلی اللہ علیہ وسلم نسب چھُ برابر یِوان، کینٛہہ علماء کرام بیان کران حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس تام۔ لیکن حقیقت اگر أسۍ وٕچھو، بجہِ بجہِ سیرتہٕ چھِ آسان، یِمن واریاہ زیادٕ اہمیت چھِ۔ مثلاً سیرت ابن ہشام چھِ، یا ام السیر، سیرت حلبیہ چھِ، یا باقٕے سیرت، یِم آز برونٛہہ 800-800 ؤری، 700-700 ؤری لیکھنہٕ برونٛہہ چھِ آمژٕ سیرتہٕ۔ اگر أسۍ وٕچھان چھِ، یا بخاری شریفٕے برونٛہہ کُن تھاوو، یا حدیث چہِ بجہِ کِتابہٕ برونٛہہ کُن، تو عموٗمی طور پر چھُ اجازت 21مِسٕے پُشتَس تام نسب بیان کرنُک، تِکیٛازِ تَمہِ پتہٕ چھُ اختلاف، تَمہِ پتہٕ چھُ، اور اختلافات چھُنہٕ معموٗلی، اختلاف چھُ واریاہ زیادٕ۔ اور نبی اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ پانہٕ مُبارک نسب ٲسۍ بیان کران، تِم تہِ ٲسۍ 21مِسٕے پُشتَس تام بیان۔ تَمہِ پتہٕ ٲسۍ نبی اکرم صلی اللہ علیہ وسلم، سیرت نگار چھُ اکھ لفظ بیان کران نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد، نبی اکرم صلی اللہ علیہ وسلم ٲسۍ عدنان بن عدس تام نسب بیان کران، تَمہِ پتہٕ ٲسۍ فرماوان، "کذب النسابون"، اَمہِ پتہٕ چھِ نسب بیان کرن والیو تھوڑا بہت ملاوٹ اَتھ کٔرمٕژ یا اَپُز ووٚنمُت۔ تو لہذا اختلاف چھُ اَمہِ پتہٕ، تو لہذا اَمہِ برونٛہہ کُن چھَنہٕ اَسہِ زاننٕچ تہِ ضروٗرت۔ عدنان عد، اوٚتنَس تام چھُ امام بخاری تہِ نقل کران، باقٕے محدثین تہِ اور سیرت نگار تہِ بیان کران، تو لہذا اوٚتنَس تام بیان کرنَس منٛز چھُنہٕ مسلہٕ، لیکن اَمہِ پتہٕ چھُ احتیاطٕے کرُن۔ تو بہرحال بزرگو دوستو، پوٗنٛژمِس پُشتَس منٛز نبی اکرم صلی اللہ علیہ وسلم ہُنٛد یُس جد امجد چھُ، تِمن اوس ناو عبد مناف۔ أمِس اوس أکِس نیٚچوِس ناو ہاشم، بیٚیِس اوس ناو عبد شمس، ہاشم سٕنٛدِ نسبہٕ منٛز آو نبی اکرم صلی اللہ علیہ وسلم، اور عبد شمس سٕنٛدِ نسبہٕ منٛز آو حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ اور یِتھے پٲٹھۍ ییٚمہِ ساتہٕ أسۍ ماجہِ ہٕنٛدِ طرفہٕ وٕچھان چھِ، ماجہِ اوس ناو اروا۔ کیٛاہ اوس ناو؟ اور یہِ نسب تہِ چھُ بٕتھِ رلان نبی اکرم صلی اللہ، برابر أتی عبد مناف سٕنٛدِ نِش۔ نبی اکرم صلی اللہ علیہ وسلمن یۄس پۄپھ ٲس، یعنی حضرت عبداللہ یۄس بیٚنہِ ٲس، حقیٖقی بیٚنہِ، جناب عبدالمطلبس یۄس کوٗر ٲس، سۄ ٲس نانۍ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ یعنی اکھ چھُ یپٲرۍ نسبی رشتہٕ پوٗژمِس یتھ منٛز رلٲنی، لیکن تمہِ باوجوٗد نبی اکرم صلی اللہ علیہ وسلم یۄس پۄپھ ٲس، سۄ ٲس نانۍ حضرت عثمان غنی رضی اللہ۔ تہٕ امہِ حساب اگر أسۍ رشتہٕ چھِ وٕچھان، بالکل قریب قریب چھُ، بالکل قریب قریب۔ اور یِتھے پٲٹھۍ ییٚمہِ ساتہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ اسلام قبوٗل چھِ کران، امہِ ساتہٕ چھِ آسان یِمن ایج 34 وُہٕرۍ۔ کٔژ چھِ آسان یِم؟ 34 وُہٕرۍ۔ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، تِکیٛازِ حضرت ابوبکر صدیق تِمن تہِ اوس اکھ بزنس چلان کپرُک، اور حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، یِمن اوس نہٕ اکوے بزنس چلان، بلکہِ یِم ٲسۍ واریاہ زیادٕ مالدار اور یِم ٲسۍ مُختٔلِف یِمن چیٖزن ہُنٛد بزنس۔ امہِ موٗجوٗب اوس یِمن واریاہ زیادٕ قریبی تعلق سیدنا ابوبکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ۔ ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلم دیٖنٕچ دعوت چھِ دِوان، حضرت ابوبکر صدیق چھِ اسلام قبوٗل کران، کینٛہہ صحابہ کرام چھِ اسلام قبوٗل کران، حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا وغیرہ وغیرہ، حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ تہٕ امہِ پتہٕ چھِ حضرت ابوبکر صدیق تہِ تبلیغس منٛز لگان۔ کتھ منٛز لگان؟ یِم تہِ چھِ پننٮ۪ن دوستن احبابن نِش دیٖنٕچ دعوت آسان پننِس اندازس منٛز دِوان۔ تہٕ حضرت عثمان غنی رضی اللہ تعالیٰ عنہس تہِ چھِ أسۍ دیٖنٕچ دعوت دِوان، سمجھاوان کہِ اللہ تعالیٰ ہن چھُ وٕنکیٚس یتھ انہِ گٔٹۍ دورس منٛز سوٗز اللہ تعالیٰ ہن اکھ نبی، یِمن ناو حضرت محمد عربی صلی اللہ علیہ وسلم۔ مےٚ چھُ تِمن پٮ۪ٹھ ایمان اوٚنمُت اور وجوہات چھِ یِم یِم، اگر ژےٚ یِم وجوہات صحیح چھِ باسان، ژٕ تہِ اَن تِمن پٮ۪ٹھ۔ تہٕ وۄنۍ ٲسۍ یِم کَتھٕے کَران اور دِلَس پٮ۪ٹھ گوٚو اثر، دِلَس پٮ۪ٹھ گوٚو۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ کوٚر عرض، ابوبکر ؤتھِو، أسۍ گژھو نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس منٛز اور بہٕ کَرٕ اسلام۔ وۄنۍ ٲسۍ یِم وۄتھٲنی، نبی اکرم صلی اللہ علیہ وسلم اور پانے اور تشریف۔ کیٛاہ ووٚنُکھ؟ اور حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد گرٕ ژاے اور ییٚمہِ ساتہٕ تشریف تھاوان چھِ، تَمہِ پتہٕ چھُ گۄڈٕنِچ کَتھ نبی اکرم صلی اللہ علیہ وسلم یہِ کران، اے عثمان، بہٕ چھُسے اللہ تعالیٰ سُنٛد رسول، اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان اور میون رسول آسُن، یہِ کر قبوٗل۔ بہٕ چھُسے جنتُک سودا ژےٚ سۭتۍ کران۔ تہٕ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ چھِ أتھۍ أکِس کَتھِ پٮ۪ٹھٕے، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ پران۔ تہٕ بہرحال بزرگو دوستو، یِتھ پٲٹھۍ چھِ ایمان انان سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ تَمہِ پتہٕ چھُ وقت گُزران، گۄڈٕنیُک مہاجر تہِ چھُ حضرت عثمان غنی بنان۔ نبی اکرم صلی اللہ علیہ وسلمو دیُت یہِ شرف تہِ تِمن کہِ گۄڈٕنیُک مسلمان ییٚمۍ اسلامس متعلق کیٛاہ کٔر؟ ہجرت۔ فرٲیضن پٮ۪ٹھ ٲسۍ نہٕ عمل دِوان کرنہٕ کِہیٖنۍ، احکاماتن پٮ۪ٹھ ٲسۍ نہٕ عمل کرنہٕ دِوان کِہیٖنۍ، ستاوان ٲسۍ واریاہ زیادٕ۔ تو سب سے پہلا بندہ جس نے اللہ کے دین کے خاطر ہجرت کی، وہ سیدنا عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ نبی اکرم صلی اللہ علیہ وسلم کوٗر ٲس نکاحس منٛز، سۄ ہٮ۪تھ گٔے گۄڈٕنِچ ہجرت کٔرٕکھ حبشہ کُن اور تَمہِ پتہٕ مدینۃ المنورہ کُن۔ تو بہرحال بزرگو دوستو، سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ نبی اکرم صلی اللہ علیہ وسلمن بالکل قریب۔ اکثر ییٚمہِ ساتہٕ أسۍ خلفائے راشدین، یِم ژور خلیفہٕ چھِ، حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، حضرت علی المرتضیٰ رضی اللہ، یِم ژور خلیفہٕ، ییٚمہِ ساتہٕ أسۍ احادیث مبارکن منٛز یِہِنٛدۍ فضٲیِل چھِ وٕچھان کہِ نبی اکرم صلی اللہ علیہ وسلمو یِمن یِمن حدیث پاکن منٛز ژۄشوٕنی خلیفن ہٕنٛز کیٛاہ کٔر؟ فضیلت بیان۔ تِم یۄس مےٚ ترتیٖب کٔر بیان، حضرت ابوبکر، حضرت عمر فاروق، حضرت عثمان غنی، حضرت علی رضی اللہ عنہم اجمعین۔ عموماً چھِ احادیث مبارکن منٛز تہِ یِہوٚے ترتیٖب۔ عموماً چھِ احادیث مبارکن منٛز تہِ۔ تو اگر أسۍ اَمہِ حساب تہِ وٕچھو، تو یہِ تہِ چھےٚ بوٚڑ بار اکھ اشارٕ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ طرفہٕ کہِ یَتھ اُمتس منٛز چھُ ساروی کھۄتہٕ افضل تریٖن شخصیت، سۄ گٔے سیدنا ابوبکر صدیق رضی اللہ تعالیٰ۔ اور دوٚیِم شخصیت سیدنا عمر فاروق رضی اللہ، ترٛیٚیِم شخصیت سیدنا عثمان غنی رضی اللہ، اور ژوٗرِم شخصیت حضرت علی کرم اللہ۔ یہِ تہِ چھِ اکھ بٔڑ بار دلیٖل۔ عمومی طور پر ییٚمہِ ساتہٕ أسۍ احادیث مبارکہ پرو، نبی اکرم صلی اللہ علیہ وسلم چھُ گۄڈٕنیتھ ناو ہٮ۪وان حضرت ابوبکر صدیق سُنٛد، تَمہِ پتہٕ دوٚیِم ناو ہٮ۪وان حضرت عمر فاروق سُنٛد، ترٛیٚیِم ناو ہٮ۪وان حضرت عثمان غنی سُنٛد، اور ژوٗرِم ناو ہٮ۪وان حضرت علی کرم اللہ پٮ۪ٹھ وجہ سُنٛد۔ تہٕ بہرحال بزرگو دوستو، حضرت عثمان غنی رضی اللہ تعالیٰ عنہ چھِ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز عموماً نبی اکرم صلی اللہ علیہ وسلم سۭتۍ سۭتۍ روزان۔ اور اگر أسۍ واقعات وٕچھو، سیرت وٕچھو، واریاہ زیادٕ فضائل، واریاہ زیادٕ مناقب اور واریاہ زیادٕ زندگی چھےٚ نقل کٔرمٕژ مؤرخینو سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ چاہے بئر معونہ تَمیُک واقعہ وٕچھو أسۍ، یا مسجد نبوی تَمِچ وسعت وٕچھو أسۍ، یا عموماً صحابہ کرامن پٮ۪ٹھ ییٚمہِ ساتہٕ مُشکِل حالات ٲسۍ یِوان، تَمہِ ساتہٕ کوٗتاہ مدد ٲسۍ کران سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ بے شمار واقعات چھِ، بے شمار واقعات۔ اور وٕنکیٚس تہِ چھِ اَمِکۍ دلٲیِل، اگر أسۍ عرب دُنیا وٕچھو، تَتہِ چھِ موٗجوٗد۔ حضرت عثمان سٕنٛدِس ناوَس پٮ۪ٹھ چھِ وٕنکیٚس تہِ باغات چلان تَتہِ۔ وٕنکیٚس چھِ ہوٹل تام چھِ وٕنکیٚس کٕہٕنٛدِس ناوَس پٮ۪ٹھ چلان۔ اور یِم چھِ برابر کَتہِ پٮ۪ٹھ؟ تِمَن چھِ سند برابر تَتھ زمانَس تام کہِ ابھی بھی وہ حضرت عثمان غنی چھِ ییٚمہِ دُنیا درٛامٕتۍ، لیکن ملکیتَس منٛز کٕہٕنٛدِس چھُ وٕنکیٚس تہِ تِم حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ تہٕ بہرحال بزرگو دوستو، نبی اکرم صلی اللہ علیہ وسلم چھِ ییٚمہِ دُنیا پردٕ کران، خلیفہ چھُ بنان خلیفہ اول حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ 2 ؤری کینٛہہ ٹایم چھِ تِم خلافت کران، ییٚمہِ دُنیا چھِ پردٕ فرماوان۔ خلافتس پٮ۪ٹھ چھِ متمکن گژھان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ کینٛہہ وقت چھِ تِم گُزاران، غالباً 9 ؤری۔ تَمہِ پتہٕ چھِ خلافتس پٮ۪ٹھ متمکن گژھان سیدنا عثمان غنی رضی اللہ تعالیٰ۔ ییٚمہِ ساتہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ شہید چھِ یِوان کرنہٕ، بے ہوش چھِ گژھان، تَمہِ پتہٕ ییٚمہِ ساتہٕ أچھ چھِ کھولان، تَمہِ پتہٕ چھِ سُہ زیوٗٹھ واقعہ، انشاءاللہ کرو انشاءاللہ برونٛہہ کُن بیان۔ شٮ۪ن افرادن ہٕنٛدۍ ناو چھِ تجویٖز کران۔ کٔژَن ہٕنٛدۍ؟ شٮ۪ن افرادن ہٕنٛدۍ۔ اور ونان چھِ کہِ یِم شےٚ ییٚمِس پٮ۪ٹھ مُتفق گژھن، سُے بنٲوزیون میانہِ پٮ۪ٹھ خلیفہٕ، سُے بنٲوزیون میانہِ پٮ۪ٹھ۔ تہٕ اَمہِ پتہٕ چھُ 2 دۄہن، ییٚمہِ ساتہٕ حضرت عمر فاروق ییٚمہِ دُنیا رحلت سپداوان، کفن دفنہٕ پتہٕ چھُ 2 دۄہن بحث و مباحثہ گژھان، مشورٕ چھُ گژھان، اور اَمہِ پتہٕ چھُ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ یِوان خلیفہٕ بناونہٕ۔ 12 ؤرین تہٕ کینٛہن رٮ۪تن چھِ یِم خلافت کران۔ کۭتِس وقتس؟ 12 ؤری تہٕ کینٛہہ رٮ۪تھ۔ اور یِمن 12 ؤرین منٛز چھِ 6 ؤری آرام سان گُزران۔ 6 ؤری ییٚمہِ ساتہٕ خلافتس گُزران چھِ، تَمہِ پتہٕ چھِ اختلافات پٲدٕ گژھان، فسادات چھِ پٲدٕ۔ اور مختصراً اگر بہٕ وَنہٕ، تِکیٛازِ وقت تہِ چھُنہٕ زیادٕ اجازت دِوان کِہیٖنۍ، اسلٲمی دُنیا ٲس دۄہ کھۄتہٕ دۄہ بڑان۔ کیٛاہ ٲس؟ دۄہ کھۄتہٕ دۄہ ٲس فتوحات ٲس گژھان، دۄہ کھۄتہٕ دۄہ اوس زیادٕ کھۄتہٕ زیادٕ زٔمیٖن کَتھ تَل یِوان؟ اسلام کِس پرچمس۔ اور ساروی کھۄتہٕ زیادٕ یُس نۄقصان ووت، سُہ ووت یہوٗدیتس۔ کَتھ ووت؟ تو لہذا تِمن اوس دۄہ کھۄتہٕ دۄہ بغض بڑان کمیُک؟ دینِ اسلامُک۔ اور اَمہِ ساتہٕ، تِکیٛازِ اَمہِ ساتہٕ اوس وۄنۍ خلیفہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ، اور حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ خلافتس منٛز تہِ چھِ فتوحات واریاہ زیادٕ دوٗر دراز علاقن تام، آرمینیا چھُ، آذربائیجان چھُ، تہٕ یِم تمام علاقہٕ چھِ کٕہٕنٛدِس دورس منٛز فتح سپدِمٕتۍ، یا نیشاپور، یِم سٲری علاقہٕ چھِ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز اسلامس اندر دٲخل سپدیمٕتۍ۔ تہٕ یہوٗدیتس ووت اَمہِ سۭتۍ واریاہ زیادٕ۔ تہٕ یہوٗدٮ۪ن منٛز اوس اکھ شخص، ییٚمِس ناو اوس عبداللہ بن سبا۔ کیٛاہ اوس ناو؟ یہِ اوس واریاہ ذہیٖن تہِ۔ کیٛاہ اوس؟ واریاہ ذہیٖن اوس۔ تہٕ یہِ اوس یژھان کہِ اسلامس واتناوہا بہٕ کُنہِ تہِ پٲٹھۍ، تِکیٛازِ مُسلمان ٲسۍ اَمہِ ساتہٕ مُتحد۔ کیٛاہ ٲسۍ؟ اختلافات ٲسۍ نہٕ وُنہِ رونما سپدیمٕتۍ۔ یہِ اوس مصرُک روزن وول۔ یہِ چھُ مصرٕ پٮ۪ٹھ کوٚت یِوان؟ مدینہ۔ کیٛاہ چھُ یِوان؟ بہٕ چھُس مختصر نٕے بیان کران۔ اور مدینہ وٲتِتھ چھُ یہِ ظٲہری طور پر اسلام قبوٗل کران۔ کیٛاہ چھُ کران؟ اسلام۔ اور أمِس چھِ آسان پَے، ییٚمہِ ساتہٕ بہٕ اسلام قبوٗل کرٕ، حضرت عثمان غنی چھُ واریاہ زیادٕ نرم، تہٕ تِم ما دِن مےٚ کانٛہہ عہدٕ تہِ، کیٛاہ دِن؟ لیکن حضرت عثمان غنی رضی اللہ تعالیٰ عنہ چھُنہٕ یِمن عہدٕ دِوان۔ تہٕ یہِ چھُ پتہٕ مدینہسٕے منٛز گۄڈٕ کٲم کران، تِکیٛازِ نٔے نٔے مُسلمان چھِ آسان اسلامس منٛز دٲخل گٔمٕتۍ، وُنہِ چھِنہٕ اسلامٕکۍ احکامات تہِ پوٗرٕ آسان پتہ، وُنہِ چھَنہٕ یہِ تہِ آسان مُسلمانن اَڑٮ۪ن پتہ کِہیٖنۍ کہِ کُس صحابی، کٔمِس صحابیَس کیٛاہ فضیلت چھِ، یِم تہِ چھِنہٕ آسان وُنہِ پتہ۔ اور یپٲرۍ چھُ آسان یہِ سُہ دور، ییٚمہِ ساتہٕ بٔڑۍ بٔڑۍ صحابہ کرام وۄنۍ ییٚمہِ دُنیا منٛز رحلت فرماوان چھِ آسان۔ تہٕ یہِ چھُ یِمنٕے نَیَن نَیَن مُسلمانَن پٮ۪ٹھ محنت کران، یہِ چھُ یِمَن ماینڈ واش کران۔ کیٛاہ چھُ کران؟ اور یہِ چھُ یِمَن خلاف کران سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ اور اَمہِ پتہٕ چھُ یہِ پننِس علاقس مصرس منٛز گژھان، تَتہِ تہِ چھُ یِہوٚے، پتہٕ چھُ یہِ کوفہ گژھان، تَتہِ تہِ چھُ یِہوٚے مُہِم چلاوان۔ اور ییٚمہِ ساتہٕ یہِ پوٗرٕ یِمن یُس مدینۃ المنورہ تہٕ مکۃ المکرمس أنٛدۍ پٔکۍ یِم علاقہٕ چھِ، ییٚلہِ یِمن منٛز یہِ مُکمل محنت کران چھِ، اَمہِ پتہٕ چھُ یہِ بوٚڑ بارٕ اکھ فوج تیار کران، یِم أہنٛدِس ذہنس سۭتۍ برابر کیٛاہ چھُ آسان؟ مُتفق۔ کیٛاہ چھُ آسان؟ مُتفق۔ اور اَمہِ پتہٕ چھِ یِم وقت تہِ سُہ چُنان کہِ ییٚمہِ ساتہٕ مدینۃ المنورہس منٛز زیادٕ صحابہ تہِ آسن نہٕ، یہِ چھُ آسان حجُک وقت، اور اکثر صحابہ کرام کوٚت چھِ آسان؟ حجس گٔمٕتۍ۔ تہٕ یہِ وقت چھُ یہِ چُنان، 700 نفر چھُ یہِ منتخب کران، یِم جنگجو چھِ آسان، یعنی مُکمل ٹرینڈ چھِ آسان۔ تہٕ یِم 700 نفر چھِ اَکے ساتہٕ واتان کوٚت؟ مدینۃ المنورہ۔ صحابہ کرام چھِ اکثر و بیشتر آسان حجس گٔمٕتۍ اور یِم چھِ محاصرٕ کران حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس مکانس۔ تِکیٛازِ مےٚ کوٚر گۄڈٕ تہِ عرض، سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، یِم ٲسۍ واریاہ زیادٕ مالدار۔ کینٛہہ علماء کرام چھِ لیکھان کہِ تَمہِ ساتہٕ یُس فوج حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس محلس منٛز ٲسۍ، تِم تہِ ٲسۍ آس پاس 700 افراد۔ یہِ ٲس تعداد۔ محاصرٕ چھُ نیٚبٕرۍ کِنۍ گژھان۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہس نِش چھِ بٔڑۍ بٔڑۍ صحابہ کرام یِوان، یِم اَتہِ وٕنکیٚس مدینہس منٛز موٗجوٗد چھِ آسان، اور تِمن منٛز چھُ سیدنا علی کرم اللہ وجہہ تہِ، کہِ تُہۍ دِیِو حظ حُکم، أسۍ لڑو یِمن سۭتۍ۔ یہِ چھَنہٕ کانٛہہ کَتھٕے، یِم چھِ 700 نفر ٹوٹل۔ تہٕ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ چھُ فرمان، "اما القتال فلا"، اگر تُہۍ یژھان چھِو بہٕ کرٕ یِمن سۭتۍ قتال، اَمیُک اجازت دِمہٕ نہٕ بہٕ کُنہِ تہِ صوٗرتس منٛز، چاہے یِم کرن مےٚ قتل، چاہے یہ میری حکومت سلب کر لے، لیکن بہٕ کرٕ نہٕ قتال، مدینۃ الرسولس منٛز کرٕ نہٕ بہٕ قتال۔ یعنی نبی اکرم صلی اللہ علیہ وسلمن یُس مبارک شہر چھُ، ییٚتہِ نبی اکرم صلی اللہ علیہ وسلم وُنہِ تہِ آرام چھِ کران، اتھ شہرس منٛز دِمہٕ نہٕ بہٕ، اور سُہ تہِ اکھ مسلمان تُلہِ تلوار بیٚیِس مسلمانس، امِچ دِمہٕ نہٕ بہٕ کُنہِ تہِ صوٗرتس منٛز اجازت کِہیٖنۍ۔ یوٚتام کہِ رِوایتن منٛز چھُ، 43 دۄہن گوٚو آب تہِ بنٛد۔ اور حضرت علی رضی اللہ تعالیٰ عنہ چھُ مشہوٗر واقعہ کہِ ییٚمہِ ساتہٕ آب وۄنۍ اور اندر اوس نہٕ واتان، تہٕ تِمو تُل اکھ مٹکہٕ، کتریو مٹکہٕ، تتھ منٛز بوٚرُکھ آب اور سُہ تُلُکھ پننٮ۪ن شانن پٮ۪ٹھ۔ اور ترٛیش ہٮ۪تھ درٛاے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس۔ لیکن ییٚمہِ ساتہٕ یِم باقی وٕچھان چھِ، یِم چھِ دوٗرے تتھ تیٖر لگاوان، سُہ سورُے آب چھُ ؤسۍ پٮ۪وان۔ امہِ پتہٕ چھِ حضرت علی کرم اللہ وجہہ پنُن مبارک دستار بۄن والان اور سُہ چھُ کتھ منٛز بڑوان؟ اتھ آبس منٛز۔ اور ییٚلہِ یہِ دستار تھوڑا آب چٮ۪وان چھُ، پتہٕ چھِ دارِ کِنۍ اندر۔ اور حضرت عثمان غنی رضی اللہ تعالیٰ عنہ چھُ سُے عمامہ شریف پتہٕ چیٖران اور تمہِ پتہٕ چھِ ترٛیش۔ حالات ٲسۍ ییٖتۍ زیادٕ۔ اَسہِ چھِ ترٛٮ۪ن دۄہَن ہٕنٛز ترٛیش بنٛد کَرٕنۍ یاد، مگر یِمَن 43 دۄہَن ہٕنٛز ترٛیش بنٛد کَرٕنۍ چھَنہٕ یاد۔ تو لہذا غور و فکر کرو اَتھ پٮ۪ٹھ۔ بہرحال بزرگو دوستو، وقت چھُ کم، تو یِتھ پٲٹھۍ چھُ پتہٕ شہادت سپدان سیدنا عثمان غنی رضی اللہ۔ 40 دۄہ پلس چھِ ترٛیش یِوان بنٛد کرنہٕ اور پتہٕ چھِ یِم گرٕکہِ پٔتمہِ طرفہٕ حملہٕ کران، تِکیٛازِ برٛونٛہِم طرفہٕ یُس دروازٕ چھُ آسان، تَتہِ چھِ کینٛہہ بٔڑۍ بٔڑۍ صحابہ کرام، یِم چھِ تِہِنٛدۍ اولاد، مثلاً حضرت حسین رضی اللہ تعالیٰ عنہ، حضرت حسن رضی اللہ تعالیٰ عنہ، حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، تِم چھِ آسان حضرت عثمان سٕنٛدِس دروازس پٮ۪ٹھ بطور پہرے دار کیٛاہ دِوان؟ اور بالکل ننٛگہٕ تلوار ہٮ۪تھ چھِ آسان تِم تَتِنَس۔ اور ییٚمہِ ساتہٕ یِمن باقین حساب چھُنہٕ برٛونٛہمہِ سایڈٕ یِوان، تِم چھِ پتہٕ پٔتمہِ سایڈٕ اکھ دیوارٕے پھٕٹراوان اور تپٲرۍ چھِ اندر یِوان۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ چھُ قرآن پاکٕچ تلاوت آسان کران اور یِم چھِ ڈائریکٹ حملہٕ کران سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس پٮ۪ٹھ اور تِم چھِ شہید سپدان اور خوٗن چھُ کتھ پٮ۪ٹھ پٮ۪وان؟ قرآن پاک۔ اور سُہ قرآن پاک چھُ وٕنکیٚس تہِ عرب دُنیاہس اندر موٗجوٗد۔ تہٕ بہرحال بزرگو دوستو، سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، زیادٕ آیہِ نہٕ کتھ کھولنہٕ کِہیٖنۍ۔ انشاء اللہ العزیز، اگر اللہ رب العزتن توفیق دِژ، انشاء اللہ برونٛہہ کُن کرو انشاء اللہ اتھ پٮ۪ٹھ بیان۔ تہٕ بہرحال 18 ذی الحجہ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ شہادت، اور شہادت واریاہ زیادٕ دردناک، اور شہید کرنہٕ پتہٕ یِم ترٛےٚ دۄہ چھِ تِمن منٛز کیٛاہ کیٛاہ گوٚو، اگر تہِ کرو بیان، انسان سُنٛد دل چھُ جواب دِوان، یِتھۍ حالات ٲسۍ۔ تہٕ بہرحال بزرگو دوستو، کوٗشِش کرو، ضروٗری تھاوو نہٕ کہِ أسۍ گژھو امام صٲب سُنٛدُے بوزٕنۍ، مولوی صٲبنُے بوزٕنۍ، پانہٕ آسو انشاء اللہ العزیز مطالعہ کران، پنٕنۍ یِم اسلاف، یِم صحابہ کرام، یِم خلفاء سٲنۍ گُزریمٕتۍ چھِ، تِہنٛز زندگی کیٛاہ ٲس، تِہنٛزن زندگین منٛز کیٛاہ کیٛاہ گوٚو، تِمو کِتھ پٲٹھۍ کٔر دیٖنس پٮ۪ٹھ عمل اور اتباع نبوی صلی اللہ علیہ وسلم ترٛوو نہٕ تِمو کُنہِ تہِ صوٗرتس منٛز اتھ منٛز۔ وٕچھو تِہنٛز زندگی اور پتہٕ کرو انشاءاللہ پنٕنۍ زندگی تہِ تِژھ زندگی بناونٕچ کوٗشِش۔ اللہ تعالیٰ ہس کُن کرو دعا، اللہ رب العزت دِیِن وننہٕ بوزنہٕ عمل کرنُک توفیق۔ الہ العالمین سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، رۄبا صغیرہ کبیرہ گۄناہ کر معاف۔ الہ العالمین یِم چٲنۍ بندٕ وٕنکیٚس ییٚتنَس حٲضِر، رۄبا یِم تہِ نیک حاجات آسن، رۄبا تمام حاجات کوٚرُکھ روا۔ رۄبا اگر بیمار چھِ شفا کوٚرُکھ نصیب، شفاء عاجلہ، شفاء مستمرہ، شفاء دائمہ کوٚرُکھ عطا۔ الہ العالمین چٲنۍ ییٖتیٛاہ تہِ بندٕ ییٚتنَس وٕنکیٚس حٲضِر، رۄبا مختلف حاجات آسن، یا اللہ مختلف مشکلاتن منٛز آسن، رۄبا یُس کُنہِ تہِ کُنہِ مُشکِلس منٛز چھُ، رۄبا تمام مُشکِلات کر آسان۔ رۄبا، یِم تہِ قٕسمٕکۍ حاجات چھِ، رۄبا، تمام حاجات کر روا۔ رۄبا، جٲیز حاجات کر روا۔ رۄبا، میٲنۍ حاجات تہِ کر روا، حٲضِرٲنی حاجات تہِ کر روا۔ رۄبا، ییٚتہِ تہِ کُنہِ مسلمان وٕنکیٚس پریشان حال، رۄبا، مسلمانن ہٕنٛز پریشٲنی حٲلی کر دوٗر۔ رۄبا، وٕنکیٚس تہِ چھِ وٕچھان غزہس اندر، فلسطیٖنس اندر کیٛاہ چھُ دۄہ کھۄتہٕ دۄہ کیٛاہ چھُ یِوان تَتہِ پیش۔ رۄبا، تَتہِ کٮ۪ن مُسلمانَن کر پَنٕنۍ نُصرت عطا، پَنٕنۍ فتح کَرُکھ عطا۔ رۄبا، پَنٕنۍ نُصرت کَرُکھ، پَنٕنۍ مدد کَرُکھ شٲمِل حال۔ رۄبا، تِہِنٛز شہادت تھاو قبوٗل۔ رۄبا، تَتہِ چٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، یا اللہ، بایَن ہٕنٛز، یا اللہ، بُزرگَن ہٕنٛز، یا اللہ، مستوٗراتَن ہٕنٛز، رۄبا، تِہِنٛز شہادت تھاو پنٛنِس بارگاہَس منٛز قبوٗل۔ رۄبا، تِمَن کر مُکمل اجر عطا۔ رۄبا، تِمَن کر مُکمل اجر عطا۔ رۄبا، تِمَن کر پَنُن زٔمیٖن عطا۔ رۄبا، تِمَن کر فتح و نُصرت عطا۔ رۄبا، ییٚتہِ تہِ کُنہِ مُسلمان پریشان، رۄبا، ہر أکِس مُسلمانَس، یا اللہ، پریشٲنی کاسُس۔ رۄبا، پریشٲنی کاسُس۔ رۄبا، مُسلمانَن کر امن عطا، سکوٗن عطا، خوشحٲلی عطا۔ رۄبا، خطۂ کشمیٖرَس اندر، رۄبا، مُسلمانَن کر پَنٕنۍ حفاظت۔ رۄبا، ییٚتہِ کِس ہر أکِس مُسلمان فردَس کر پَنٕنۍ حفاظت۔ رۄبا، اِسلامَس پٮ۪ٹھ دِ عمل پیرا گژھنُک توفیٖق۔ نبی اکرم صلی اللہ علیہ وسلمو یَتھ دیٖنَس مُتعلق ییٖژاہ مُشکِلات تُجہِ، رۄبا، تَتھ دیٖنَس دِ لول بَرنُک توفیٖق۔ رۄبا، تِہِنٛدِس سیٖرتَس پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ رۄبا، تِہِنٛز اَکھ اَکھ ادا، تِہُنٛد اَکھ اَکھ سُنت دِ زِندٕ کرنُک توفیٖق۔ الٰہ العالمین، تِم تمام خٲرٕکۍ دُعا یِم نبی اکرم صلی اللہ علیہ وسلم پننِس حقس منٛز منٛگان ٲسۍ، رۄبا، أسۍ تہِ چھِ منٛگان، سٲنِس حقس منٛز تھاو قبوٗل تِم تمام شرٕکۍ چیٖز یِمن نِش نبی اکرم صلی اللہ علیہ وسلم نجات اوس منٛگان۔ رۄبا، أسۍ تہِ چھِ نجات منٛگان، اَسہِ تہِ تھاو تِمن تمام چیٖزن ہٕنٛدۍ شر نِش محفوٗظ۔ الٰہ العالمین، یہِ کینٛہہ موٚنٛگ عطا کر، یہِ منٛگنے روٗد بلا مانگے کر عطا۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد